بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات، یِم گُزرنس ما چھِ لگان تار انسانو۔ دوٚپُن حض فِکرِ توٚر، سمجھی آو نہٕ۔ کیٛاہ دٔلیٖل؟ یِم گُزرنس ما چھِ لگان تار انسانو۔ تیٚلہِ کٔمۍ دیُتنَے ژےٚ دھوکہٕ؟ تیٚلہِ کٔمۍ چیٖزن آورووُتھ؟ کتھ چھُکھ دپان یِم زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یہِ ٲسۍ ییٚتہِ تہِ ونان واریاہ، ٲسۍ نا ونان، دپان، یہِ چھُ میون، یتھ سۭتۍ دِمہٕ زیٖرٕے کرنہٕ۔ ہاں؟ ہتہٕ حض اگر زیٖر کٔر زٔمیٖنس سۭتۍ، حالات روزن نہٕ ٹھیٖک، بے دخل کرٕنۍ۔ أسۍ چھِ ٹوٗنَے تہٕ زٔمیٖنس اوس کیٛاہ گوٚمُت؟ نیوٗا کٲنٛسہِ سۭتۍ؟ کٲنٛسہِ ترٛووا سۭتۍ از تام کانٛہہ چیٖز؟ یہِ چھُ ییٚتی، یُس یہِ زٔمیٖن ہنا ٲس، یہِ حٲج بل اوس از برونٛٹھ 15 ؤری تہِ ییٚتی، یہِ چھُ تٔتی، اَتھ چھُنہٕ اورٕ یورٕ چھۄنیومُت کِنہٕ چھۄنیووُس کینٛہہ؟ کتھ چھُکھ دپان یِم زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄروس تِم کتہِ نادان انسانو۔ دوٚپُن، کتہِ باب آدم سون کوٗتیاہ ابن آدم ہیتھ، چوٚن پیالہٕ موتُن کیازِ چھُکھ مٔشران انسانو؟ چون چھُنہٕ، ژٕ چھُکھ ونان مالی مالی، یہِ میون مال، میون مال۔ مگر بیان کوٚرنہٕ، یہِ چھُنہٕ چون مال۔ چون مال چھُ تی، یہِ کھیوٚوُتھ تہٕ پتہٕ شرٛپیوے، یہِ لوگُتھ تہٕ پتہٕ کوٚرُتھ پرٛون، یہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچوتھ، یہِ باقٕے روٗد تہِ چھُنہٕ چون مال۔ سُہ چھُے وارثن اندر، سُہ چھُے وراثت گژھان تقسیٖم۔ جوانوں کو میری آہِ سحر دے، پھر ان معصوم بچوں کو بال پر دے۔ خدایا آرزو میری یہی ہے، میرا نورِ بصیرت عام کر دے۔ سرِ تعریف رب کائناتس حق، درود و سلام نبی رحمت صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شٲمِل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ غرض و غایت چھُ رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄناہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ پنُن پان مسلمان لبنہٕ پتن چھِ أکِس مسلمانس ذمہ دٲری۔ ذمہ دٲری چھِ ترٛاوان رب کائنات، ذمہ دٲری چھِ ترٛاوان محمد عربی صلی اللہ علیہ وسلم۔ رب کرن بیان، ولتکن منکم امۃ یدعون الی الخیر یأمرون بالمعروف وینہون عن المنکر۔ رب کرن بیان، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ تۄہہِ چھِ ذمہ دٲری، تُہۍ بٔنِو لُکن اندر رٕژ رٕژ دعوت دِنہٕ وٲلۍ اور بُرٲیو نِش پتھ رٹن وٲلۍ۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، بلغوا عنی ولو آیۃ، اگر اکوے آیہِ مبارک تہِ یاد آسی، یہِ واتنٲوزِ پننِس بٲیِس تام۔ الا کلکم راع وکلکم مسئول عن رعیتہ۔ تۄہہِ اندر چھُ پرٛٮ۪تھ کانٛہہ پۄہل اور پرٛٮ۪تھ کٲنٛسہِ پرٛژھِ پننِس جبس متعلق ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مگر ییٚلہِ أسۍ نظر چھِ دِوان، یہِ ذمہ دٲری کُس اپنایہِ تہٕ عملایہِ؟ امہِ ذمہ دٲری خٲطرٕ چھُ کائناتس اندر ییٚلہِ أسۍ وٕچھان چھِ ابتدا پٮ۪ٹھ، جوانو چھُ واریاہ زیادٕ یہِ فرٲیض انجام دیُتمُت۔ کیازِ بُزرگی اندر چھِ کمزوری نال ولان، واریاہ تِم چیٖز چھِ یِوان بٕتھِ یِم نہٕ أمِس اجازت چھِ دِوان نٮ۪بر نیرنہٕ خٲطرٕ۔ اوے کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ روایت چھُ عقبہ بن عامر رضی اللہ تعالیٰ عنہ۔ دپان نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، عجبا، تعجب چھُ رب کائناتس گژھان تٔمِس جوانس پٮ۪ٹھ، یا خۄش چھُ گژھان پروردگارس سُہ جوان یُس جوٲنی اندر آسان مگر نادٲنی چھس نہٕ آسان۔ اکثر ییٚلہِ تُہۍ وٕچھِو، جوٲنی اندر چھِ اکثر نادٲنی آسان۔ یہِ چھُ دپان جوٲنی اندر، وُنہِ چھنہٕ کتھٕے، وُنہِ چھُ بب تہِ زِندَے، ٹوٹھ تہِ زِندَے، لالہٕ تہِ زِندَے، مول تہِ زِندَے، وُنہِ چھُنہٕ مےٚ دُنیا اندر نیرُن، وُنہِ چھنہٕ میانہِ کتھٕے، وُنہِ کر نیرٕ بہٕ دُنیا اندر؟ وتہِ پکان پکان چھُ آسان گاہے مستس سیوٚد تھاوان، گاہے پان وٕچھان۔ یہِ چھُ دپان، لبہِ دِمہٕ بہٕ ٹاس، لبہٕ ژھٕنہٕ بہٕ پتھر۔ مگر حالات چھِو تُہۍ وٕچھان، بٕڈبب تہِ چھُ زِندَے، مول تہِ چھُ زِندَے، مگر پانہٕ چھُ جوان کتہِ؟ قبرِ منٛز۔ جوٲنی چھِ اکثر انسانس نادٲنی اندر تراوان، مگر سُہ جوان چھُ ربس ٹوٹھ یُس جوان مگر نادان چھُنہٕ۔ أمۍ چھِ جوٲنی اندرٕے آسان یاد تھوٚومُت، مےٚ چھُ ملاقات کرُن بذات ذوالجلال حضرت اللہ، مےٚ چھُ دُنیا تراوُن، مےٚ چھُنہٕ دُنیا پوشن وول، مےٚ چھُنہٕ مکان پوشن وول، دُکان پوشن وول، پراپرٹی پوشن واجِنۍ۔ اگر پوشن وول، سُہ چھُ نیک عمل، ویبقی واحدا۔ اکھ چیٖز چھُ بقار لگن وول، سُہ کر نیک عمل بیان محمد رسول اللہ صلی اللہ علیہ۔ أمِس جوانس پٮ۪ٹھ چھُ تعجب کران پروردگار، خۄش گژھان رب کائناتس سُہ جوان یُس جوان چھُ آسان مگر نادان چھُنہٕ آسان کینٛہہ۔ أمِس چھُنہٕ یُتُے مقام تہٕ یُتُے مرتبہ آمُت بیان کرنہٕ، بلکہ کوٚر بیان مسلم کتاب الزکوٰۃ کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی حدیث چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، دپان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ ستہِ قٕسمٕکۍ لوٗکھ یِمن عرشہِ کِس سایس تل دی جاے پروردگار، تمہِ دۄہ ییٚمہِ دۄہ نہٕ تہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ۔ لُکھ آسن التش کران، لُکھ آسن پھیٚہ پھیٚہ کران۔ اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ مقداد بن اسود کرن بیان رضی اللہ تعالیٰ عنہ، دپان نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، تدنى الشمس يوم القيامة، تمہِ دۄہ آسہِ آفتاب اکُے میٖل دوٗر، كمقدار ميل۔ مگر یہِ راوی حدیث کرن بیان، مےٚ چھُ شک، مےٚ چھُنہٕ پوٗرٕ کانفِڈنٹ یہِ کوٚرکھا مسافتُک میٖل بیان کِنہٕ یہِ کٔرٕکھ سرمہٕ تُج بیان۔ سرمہٕ تُج تہِ چھِ عربی پٲٹھۍ کیٛاہ ونان؟ میٖل ونان۔ وۄنۍ اگر یہِ اکھ میٖل تہِ چھُ، پتہٕ وسہِ عٲرق 70 اتھٕ بۄن، پتہٕ کھسہِ واپس، پتہٕ رٹہِ پرٛٮ۪تھ کٲنٛسہِ پننیو پننیو گۄناہو مُطابق، کٲنٛسہِ گۄڈن تام، کٲنٛسہِ کۄٹھٮ۪ن تام، کٲنٛسہِ سیٖنس تام، کٲنٛسہِ آسہِ لاکمہِ عٲرٕج، کٲنٛسہِ آسہِ کلہٕ پٮ۪ٹھ سہلاب۔ بلا تشبیہ ونہٕ بہٕ حالن، بلا تشبیہ۔ ییٚلہِ کانٛہہ چھُنہ بٮ۪مار آسان، رۄب کٔرِن سارنٕے بٮ۪مارن شفا۔ پتہٕ ییٚلہِ ڈاکٹرس، کٲنٛسہِ بٔڑِس ڈاکٹرس چھِ گژھان یا ہسپتالس اندر گژھان چھِ، اتہِ چھِ آسان واریاہ زیادٕ بھیٖڑ۔ یپٲرۍ چھُ بٮ۪مارس آسان پننُے تکلیٖف، مگر ڈاکٹر چھُ نوٚن آسان۔ اتہِ چھُ پتہٕ انسان دپان اکُے چیٖز، وۄنۍ یہِ ڈاکٹر یی ہا اکھ اکھ، اکھ اکھ وتھِ ہا ڈاکٹر یا اکھ اکھ وتھِ ہا تہٕ وٲرۍ ژیر تامتھ تہٕ نیرہاو، مگر ڈاکٹر چھُنہٕ یِوان۔ یِہوٚے حالت آسہِ محشرس اندر، عٲرق آسہِ کلہٕ پیٚٹھۍ اڑٮ۪ن، حالات آسہِ ابدر، لُکھ یِن تیوٗت تنگ، مگر حساب آسہِ نہٕ لاگان پروردگار۔ پتہٕ گژھن لُکھ آدم علیٰ نبینا علیہ الصلوۃ، اے سانہِ بابہٕ کرکھ نہ سفٲرِش، حساب لاگیا پروردگار۔ سُہ کرِ بیان لست لها، امہِ خٲطرٕ چھُنہٕ آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ از چھُ تیوٗت غضبناک پروردگار، یوٗت غضبناک چھُنہٕ زانٛہہ اوسمُت پروردگار، نہ گژھِ یوٗت غضبناک زانٛہہ۔ اے موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، سُہ تہِ کرِ بیان لست لها۔ اے ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، تمام پیغمبر۔ مگر پتہٕ گژھن کائنات کِس امام صلی اللہ علیہ وسلمس نِش سٲری جمع، تِم کرن بیان، ان لنا، امہِ خٲطرٕ چھُ محمد رسول اللہ۔ زیوٗٹھ سجدٕ مبارک، سیرت کرن بیان، 7 دۄہن آسہِ سجدٕ مبارک زیوٗٹھ۔ تِم کر رۄبس تعریف، تِم تعریف چھِنہٕ مےٚ پتہ، تِم کر مےٚ تَمی دۄہ الہام پروردگار۔ سجدٕ یِم بیان کرنہٕ، ارفع رأسک، تُل حض پنُن سرِ مبارک تھوٚد، منٛگ حض عطا کری پروردگار، کر حض سفٲرِش، چٲنۍ سفٲرِش کری قبول پروردگار۔ یُس اتھ گٹکارس اندر سایس تل روزِ، تٔمِس کیٛاہ قسمت چھُ؟ سُہ کوٗتاہ مقدر وول چھُ؟ اَسہِ چھُ مقدر باسان، دُنیا گوٚوُم آباد، مال چھُم، دولت چھُم، گٲڑۍ چھم، مکان چھُم، کمپلیکس چھُم، بلڈنگ چھم، بہٕ چھُس آباد، مےٚ کیٛاہ پریشٲنی؟ مگر مقدر وول چھُ سُے، ییٚمِس تَمہِ دۄہ آسہِ سایہِ، ییٚلہِ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ۔ اَتھ منٛز کوٚرُکھ اکھ بیان سُہ، شاب نشأ فی عبادت اللہ۔ تٔمِس جوانس رٹہِ عرشہِ کِس سایس تل پروردگار، ییٚمۍ جوانن پنٕنۍ جوانی گُزٲر عبادت کران کران۔ کٔمِس جوانس؟ ییٚمۍ ڈریم الیونس پٮ۪ٹھ گُزٲر، ییٚمۍ پب جی گِنٛدان گِنٛدان گُزٲر جوانی، ییٚمۍ وۄٹہٕ تُلان تُلان گُزٲر جوانی، ییٚمۍ زارس پٮ۪ٹھ گُزٲر جوانی، ییٚمۍ پارکن منٛز گُزٲر جوانی، ییٚمۍ ٹاس تراوان تراوان گُزٲر جوانی۔ نہ، یہِ چھِ تٔمِس جوانس بشارت، شاب نشأ فی عبادت اللہ۔ تٔمِس جوانس رٹہِ عرشہِ کِس سایس تل پروردگار تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ۔ ییٚمۍ جوانن پنٕنۍ جوانی گُزٲر عبادت کران کران بذات ذوالجلال حضرت اللہ۔ یُتُے یوت نہٕ، بلکہِ کوٚر بیان ترمذی کہِ حوالہٕ۔ روایت حدیث عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ دپان فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، لا تزول قدما ابن آدم یوم القیامة حتی یسأل عن خمس۔ توٚتن تام آسِوٕ نہٕ بنی آدمس قدم ڈالنُک اجازتٕے۔ محشر کِس میدانس اندر ہیٚکہِ نہٕ بنی آدم یِتھ پٲٹھۍ تہِ قدمس کٔرِتھ۔ سٹریٹ چھُس کھڑا روزُن، ساودھان پوزیشن اندر چھُس کھڑا روزُن رۄب سٕنٛدِ دربار۔ توٚتن تام، یوٚتن تام نہٕ پانٛژن سوالن جواب ہیٚیس پروردگار، یوٚتن تام نہٕ پانٛژھ سوال پرٛژھس پروردگار، توٚتن تام ہیٚکہِ نہٕ قدمس اورٕ یورٕ کٔرِتھٕے بنی آدم۔ گۄڈٕنیُک سوال کوٚر بیان محمد صلی اللہ علیہ وسلم، عن عمره فيما أفناه۔ ون سا، مےٚ کریمے عمر عطا، ژےٚ اوسُکھ 60 وُہُر، 70 وُہُر، 80 وُہُر، 90 وُہُر، ون ژٕ کیٛاہ بنیوکھ 90 ؤرین کرن وول؟ ون عمر کتہِ گُزٲرٕتھ، ون عمر کتہِ راورووُتھ، ژٕ ما اوسُکھ تمٲکھی یوت چٮ۪وان؟ تَلہٕ سا پرٛژھ حض حٲج بل کِس بُزرگس، تَلہٕ سا پرٛژھ حض لٮ۪تہٕ پوٗر کِس بُزرگس، تَلہٕ سا پرٛژھ حض کاکہٕ پوٗر کِس بُزرگس، وَن سا ہے میانہِ بُزرگا، میانہِ مالیا، میانہِ ٹاٹھا، میانہِ لالا، وَن کیٛاہ کوٚرُتھ؟ 80 ؤرین ژےٚ 80 ؤری ژےٚ کیٛاہ کوٚرُتھ؟ دَپان، ژےٚ کَتہِ چھے پَتہ؟ شٮ۪ن نیٚچوٮ۪ن دِتِم شےٚ مکان بنٲوِتھ، ستھ خاندر۔ اَسہِ چھُ یُتُے یوت نظرِ گژھان۔ دیٖنا کُنہِ جایہِ نٮ۪مازا وٮ۪مازا، دَپان، نہ حض، اَتہِ کَتہِ اوس موقعہٕ یِوان؟ بہٕ اوسُس مُلٲزِم، دفترس منٛز اوس نہٕ یِوان ٹایم نٮ۪ماز پرنس۔ بہٕ اوسُس لگان صُبحن زٔمیٖندٲری، وسان اور نمبلہِ منٛز تہٕ چکس منٛز، مےٚ کَتہِ اوس پتہٕ نٮ۪مازِ فرصت یِوان؟ تَتہِ کَپٲرۍ پرٕ ہا؟ پتہٕ اوسُس بہٕ شامن کیٛاہ کران؟ کُنُے چٹہٕ ژھٕنان نٮ۪مازن کٔرِتھ۔ اورٕ یِوان تہٕ پران دۄنوَے۔ لالہٕ، ژٕ کیٛاہ اوسُکھ کران ژیر تام؟ مےٚ اوس نہ پرنٕے دِگر تہِ پیٚشُن، وۄنۍ پوٚر مےٚ کر؟ شام پٔرِتھ۔ یہِ چھا نٮ۪ماز؟ یہِ نٮ۪ماز چھَنہٕ قابلِ قبوٗل۔ صرف بنٲے بلڈنگ، صرف کوٚر اتھ معاملس اندر دُنیا حٲصِل، نٮ۪ماز پرِ نہٕ۔ مےٚ اوس ٲدۍ تہِ اکھ جوانہ کران سوال، دوٚپُن، نہ حض، دُنیاہس چھا یوٗت معاملہٕ، دُنیا چھُنہ تیٚلہِ ضروٗری کینٛہہ، آخرتٕے یوت چھا؟ دوٚپمس، نہ۔ یتھ مالس زکوٰۃ آسہِ برابر، یتھ نماز آسہِ برابر، یتھ دیٖن آسہِ برابر، یتھ نہٕ حقوٗق گژھن ضایع، تتھ دُنیاہس چھُنہٕ معاملہٕ۔ ژےٚ ٲسۍتن یہِ 100 اربہٕ وات سُہ دُنیا، مگر سُہ گوٚژھ نہٕ آسُن لوٗٹُک، سُہ گوٚژھ نہٕ آسُن حقوق العباد ضایع کٔرِتھ، سُہ گوٚژھ نہٕ آسُن زکوٰۃ ورٲے، تتھ گٔژھ نہٕ آسٕنۍ نٮ۪ماز گٔمژٕ ضایع۔ تیٚلہِ اوس نہٕ مالس پرواے، مگر سٲنِس مالس کیٛازِ چھُ معاملہٕ؟ اَسہِ چھُ صرف دُنیاہٕے یوت، آخرت ژھُنمُت مٔشرٲیِتھ، نٮ۪ماز ژھٕنمٕژ مٔشرٲیِتھ۔ مگر اتھ امرِ متعلق چھُ ژےٚ أکِس أکِس دۄہس دیُن، أکِس أکِس سیکنڈس جواب دیُن، ژےٚ کیٛاہ کوٚرُتھ؟ اوے چھُ کران شیخ الاسلام امام ابن تیمیہ رحمۃ اللہ علیہ بیان، دپان ییٚمِس عمر گٔے 60 ؤری، یعنی یُس 60 وُہُر ووت، کینٛہہ کرٮ۪س نہٕ عذر قابلِ قبول پروردگار۔ رۄب سٕنٛدِ دربار چلی نہٕ کانٛہہ عذر تٔمِس، مےٚ حض گوٚو یہِ معاملہٕ، مےٚ حض گوٚو پتہٕ یہِ معاملہٕ، ییٚمِس 60 گٔے عمر سُہ پھسیو۔ أمِس چھُ وۄنۍ ضروٗری، أمِس چلہِ نہٕ وۄنۍ عذر وُذر۔ عن عمره فيما أفناه، عمر کتہِ راوُن؟ دوٚیِم سوال، وعن شبابه فيما أبلاه، مےٚ جوٲنی ٲسمے عطا کٔرمٕژ، ژٕ اوسُکھ جوان، وۄنۍ جوٲنی کیٛاہ کوٚرُتھ؟ عمرِ اندر آیو نا بچپن تہِ، جوٲنی تہِ تہٕ بُزرگی، سورُے آیو نا۔ مگر جوٲنی متعلق چھُ الگ سوال کرن وول پروردگار۔ وَن سا اے عٲج بل کہِ نوجوان، ژےٚ کیٛاہ کوٚرُتھ جوٲنی؟ جوٲنی کتہِ گُزٲرٕتھ؟ اتھ مُتعلق چھُنا جواب دیُن۔ علماء دپان، کیٛازِ آیہِ جوٲنی متعلق الگ سوال کرنہٕ؟ ہۄتھ منٛز ہے سورُے آیو۔ دپان، امہِ سۭتۍ چھِ جوٲنی ہٕنٛز کیٛاہ تران فکرِ؟ اہمیت فکرِ تران۔ ژےٚ یی نہٕ وٕنکٮ۪ن سمجھ، مےٚ یی نہٕ وٕنکٮ۪ن سمجھ۔ ییٚتہِ یِم بُزرگ چھِ نا نظرِ گژھان، اکثر چھِ وٕنکٮ۪ن قبرن اندر، رۄب کٔرنکھ جنتس اندر جاے، قبر کٔرنکھ پُرنوٗر پروردگار۔ مگر یِم ژےٚ وٕنکٮ۪ن چھِ نظرِ گژھان 60 وُہٕرۍ، 70 وُہٕرۍ، یِمن پرٛژھ، دپُس، سۄ جوٲنی کوٗتاہ کال چھُ؟ دپان، نہ حض، فکرے توٚر نہٕ، یِہوٚے ڈوٗنۍ گرٛنٛداہ۔ فکرے نہ حض توٚر نہٕ، کپٲرۍ مۄکلے یِم ؤری، یہِ کرٛہُن دٲڑ کپٲرۍ گٔے سفید، مےٚ آو نہٕ سمجھ۔ آ، یہِ چھُنہٕ اَسہِ تران فکرِ، أسۍ تہِ چھِ وٕچھان، راتھ تام اوس محمد شفیع، محمد یوسف محترم، غلام محمد صٲب یا باقٕے ییٚتٮ۪ن، یِمن اوس راتھ تام کیٛاہ؟ یِمن ٲس راتھ تام کرٛہِنۍ دٲڑ، مگر آز چھِ یا واریاہ جوان یِم آز برونٛٹھ 15 ؤری مےٚ نظرِ گژھان، یِم بہادُر نوجوان ٲسۍ، آز چھِ تِمن تہِ سفید، تِمن تہِ چھُ گوٚمُت سفید۔ اتھ چھا تٲڑا لگان؟ دپان، بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات۔ بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات۔ یِم گُزرنس ما چھِ لگان تٲر انسانو۔ دوٚپُن، حض فکرِ توٚر، سمجھی آو نہٕ۔ کیٛاہ دٔلیٖل؟ یِم گُزرنس ما چھِ لگان تٲر انسانو۔ تیٚلہِ کٔمۍ دیُتنَے ژےٚ دھوکہٕ؟ تیٚلہِ کٔمۍ چیٖزن آورووُتھ؟ کتھ چھُکھ دپان یِم زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یہِ ٲسۍ ییٚتہِ تہِ ونان واریاہ، ٲسۍ نا ونان؟ دپان، یہِ چھُ میون، یتھ سۭتۍ دِمہٕ نہٕ زیٖرٕے کرنہٕ۔ ہاں؟ ہتہٕ حض اگر زیٖر کٔر زٔمیٖنس سۭتۍ، حالات روزن نہٕ ٹھیٖک، بے دخل کران۔ أچھ ٹوٚنَے تہٕ زٔمیٖنس اوس کیٛاہ گوٚمُت؟ نیوٗا کٲنٛسہِ سۭتۍ؟ کٲنٛسہِ ترٛووا سۭتۍ آز تام کانٛہہ چیٖز؟ یہِ چھُ ییٚتی، یُس یہِ زٔمیٖن ہنا ٲس، یہِ حٲج بل اوس آز برونٛٹھ 15 ؤری تہِ ییٚتی، یہِ چھُ تٔتی، اَتھ چھُنہٕ اورٕ یورٕ ژھیٚنیومُت کِنہٕ ژھیٚنیوُس کینٛہہ؟ کتھ چھُکھ دپان یِم زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄر اوس تِم کتہِ نادان انسانو۔ دپان کتہِ باب آدم سون کوٗتیاہ ابن آدم ہیتھ۔ چوٚن پیالہٕ موتُن کیازِ چھُکھ مٔشران انسانو۔ چون چھُنہٕ، ژٕ چھُکھ ونان مالی مالی، یہِ میون مال، میون مال۔ مگر بیان کوٚرُن، یہِ چھُے نہٕ چون مال، چون مال چھُ تی، یہِ کھیوٚوُتھ تہٕ پتہٕ شرٛپیوے، یہِ لوگُتھ تہٕ پتہٕ کوٚرُتھ پرٛون، یہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچوتھ، یہِ باقٕے روٗد تہِ چھُنہٕ چون مال، سُہ چھُے وارثن اندر، سُہ چھُے وراثت گژھان تقسیٖم۔ عن شبابه فيما أبلاه، یہِ جوٲنی کتہِ؟ جوٲنی چھِ اہمیت۔ کیازِ؟ نبی رحمتن فرمو صلی اللہ علیہ وسلم، اغتنم خمسا قبل الخمس، پانٛژھ چیٖز ٲسۍ پانٛژو چیٖزو برونٛٹھ غنیمت۔ پانٛژن چیٖزن بٔنۍ زِ قدردان، امہِ برونٛٹھ ژےٚ یِنَے بدل پانٛژھ چیٖز۔ یِمو منٛز کوٚرُکھ اکھ بیان، شبابك قبل هرمك، پننہِ جوٲنی کٔرۍ زِ قدر، پنٕنۍ جوٲنی زٲنۍ زِ غنیمت، امہِ برونٛٹھ ژٕ گژھکھ بُجرُک شکار۔ پتہٕ کیٛاہ گژھِ ییٚلہِ ژٕ بُجرُک شکار گژھکھ؟ پتہٕ دپہِ ہاکھ ژٕ بہٕ پرٕ نٮ۪ماز۔ پتہٕ چھُ ڈاکٹر دپان سجدٕ کٔرۍ زِ نہٕ۔ کمبر چھُ، اگر وۄنۍ پرکھٕے کھڑٕے روٗزِ، کُرسی کٔرۍ زِ استعمال، ییٚلہِ سجدٕ ترٛاوکھ، اگر سجدٕ ترٛووُکھ، أڑِچ دوٗری زیادَے پہم پرابلم گژھی، پتہٕ ہٮ۪ککھ نہٕ پٔکِتھ تہِ، بِہِتھ گژھکھ۔ وۄنۍ اگر پرنی چھے نٮ۪ماز، تیٚلہِ پٔرۍ زِ کُرسی پٮ۪ٹھٕے، نتہٕ پٔرۍ زِ بِہِتھٕے، سجدٕ ترٛٲوۍ زِ نہٕ۔ آے کاش ژٕ بیدار گوٚمُت اتھ جوٲنی اندر۔ دپان لۄکٹِس عبادت چھے کُلِس زن بامُن، بُڈِتھ عبادت چھِ پتہٕ نایہِ لمُن۔ اکھ گوٚو ناو والٕنۍ، تۄہہِ آسہِ زیادٕ پتہ، بیٛاکھ گوٚو لمُن، ہیوٚر کُنُے کھالُن، یہِ چھُ واریاہ مُشکل۔ اتھ چھُ واریاہ عذاب گژھان ناو لمنس، ناو ہیوٚر کھالنس۔ یہِ گٔے پتہٕ بُجرٕچ عبادت چھِ پتہٕ کیٛاہ؟ نایہِ لمُن، یہِ چھُ مُشکل گژھان پتہٕ پٮ۪ٹھٕ بُزرگی اندر۔ اوے گژھِ لۄکٹِسٕے عبادت۔ پتہٕ ییٚلہِ ژٕ بُجرِتھ چھُکھ دپان، وۄنۍ کرٕ ہا بہٕ سجدٕ، پتہٕ چھُنہٕ سجدٕ تہِ ہٮ۪کان کٔرِتھ، پتہٕ چھُنہٕ رکوع تہِ ہٮ۪کان کٔرِتھ۔ وۄنۍ پرٕ ہا قرآنِ مجیٖد، دپان، مےٚ چھُنہٕ أتھی یِوان، اَتہِ چھُنہٕ بوزنَے یِوان، پرٕ کیٛاہ وۄنۍ؟ وۄنۍ گژھٕ ہا اجتماعس، نیٚچوٗ چھُ دپان، اورٕ گژھکھ ڈُلہٕ، اَتہِ چھُ دوٚیمِس پورس کھسُن، اور تہِ ییٖزِ نہٕ، بہٕ اَنَے ریکارڈ کٔرِتھ گرے بوزناوٕ۔ او، بہٕ گژھٕ ہا فجرس نٮ۪ماز، دپان چھُس، اور نہ گژھٕ، وۄنۍ کتہِ پھیرٕ بہٕ برزن کِنۍ؟ ہے، بہٕ گژھٕ ہا خۄفتنس، نہ اور نہٕ وۄنۍ۔ مۄکلیو چون نٮ۪ماز، مۄکلیو چون عبادت، سورُے ختم۔ اگر قدر چھے کرٕنۍ یِمن لمحاتن کر، جوان کٮ۪ن لمحاتن، یِمن بن قدردان، یِم چھِنہٕ پتہٕ دوبارٕ یِوان، یِم چھِنہٕ دوبارٕ یِوان پتہٕ واللہ۔ کاش ژٕ یِمن بنُن قدردان، یِمن لمحاتن۔ اوے کوٚر نبی رحمتن بیان صلی اللہ علیہ وسلمن، شبابك قبل هرمك، پنٕنۍ جوٲنی زان غنیمت، امہِ برونٛٹھ ژٕ گژھکھ بُجرُک۔ ییٚلہِ تُہۍ اسلام مُژرٲیِو، ییٚلہِ تُہۍ سیٖرت مُژرٲیِو، اَتہِ ییٚلہِ وٕچھِو تُہۍ اسلٲمی یہِ انقلاب، اسلٲمی یہِ بہار، یہِ کمو اوٚنمُت؟ دَپان اَتہِ اوس 17 وُہُر نوجوان، 17 وُہُر نوجوان مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ اَتہِ اوس 27 وُہُر نوجوان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ 3 ؤرین اوس کوٗنٛژ ابا بکر صدیق محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا باقی صحابہ، یِم ٲسۍ سٲری جوان صحابہ، یِم جنگن اندر تہِ لٔگۍ بکار، یِم حُزنس اندر تہِ لٔگۍ بکار، یِم ہر معاملس اندر، سفرس اندر تہِ لٔگۍ بکار۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان نوجوانو، بزرگو، یِمن جوٲنی ہٕنٛدٮ۪ن لمحاتن بٔنِو قدردان، اتھ جوٲنی بٔنِو قدردان، یہِ جوٲنی مہ بنٲیِو داغدار۔ اقبال کرن بیان، دپان، وہی جوان قبیلے کی آنکھ کا تارا، جوانی جس کی ہے بے داغ ضرب کاری۔ تٔمِس جوانس سۭتۍ چھِو سٲری مٔلۍ ہٮ۪وان، ییٚمِس جوانس کردار نظرِ۔ حٲج بلُک نوجوان، یِہوٚے چھُ دیٖندار، پانٛژھ ٹایم نٮ۪ماز پران، یِہوٚے چھُ باکردار۔ ییٚلہِ ژٕ کاک پور تہِ وَنے نہٕ کانٛہہ، کاک پور تہِ وَنے کانٛہہ، فلٲنۍ ہسا جوان، مثال، فاروق احمد، بلال احمد، رئیس احمد، سورُے محلہٕ چھُ دَپان، حٲج بل، سُہ حظ گوٚو سونُے لڑکہٕ۔ اتھ مقابل نِن سُہ لڑکہٕ یُس چرس چٮ۪وان، یُس شراب چٮ۪وان، یُس ڈرگ کران۔ مٲلِس تہِ اگر کاک پور پرٛژھنس فلٲنۍ جوان، دپان، نہ حظ بہٕ زانن نہٕ، سُہ نہ حظ چھُ سون، چھُے نہٕ سُہ۔ ویسے آسہِ نہٕ حٲج بل امہِ ناوُک نوجوان، سُہ ما لٮ۪تہٕ پورُک ما چھُ، سُہ ما بانڈر پوریُک؟ یہِ چھُنہٕ مٔلۍ ہٮ۪نہٕ خٲطرٕ مول تہِ أمِس تیار۔ ژٕ وٕچھ پنُن مقام، پنُن عزت، پنُن ویلیو پانے۔ ژٕ کر فٲصلہٕ پانے، مےٚ کوکُن چھُ، بہٕ کوکُن چھُس لمان۔ ہنٛگہٕ منٛگہٕ چھُنہٕ مقام میلان، مرتبہٕ تہٕ بُلندی چھِنہٕ ہنٛگہٕ منٛگہٕ میلان کینٛہہ، اتھ چھِ قۄربٲنی لگان۔ اتھ چھُ پنُن پان پٮ۪وان اتھ اندر ترٛاوُن۔ ییٚلہِ امہِ اندر کھسکھ، تیٚلہِ چھُ اکھ مقام، اتھ چھُ پتہٕ وزن۔ ییٚلہِ 5 رۄپیَن چھِ آسان نِجی مکاے ووٚٹ۔ ییٚلہِ یہِ بُزان چھَنہ نارَس پٮ۪ٹھ، یہِ چھِ اَتھ قۭمَتھ بَڑان، یہِ گژھان کۭتِس؟ یہِ چھُ 20 رۄپیَن گژھان۔ مگر کر؟ ییٚلہِ یہِ تٮ۪نٛگلَن پٮ۪ٹھ بُزنہٕ چھِ، ییٚلہِ یہِ بُزنہٕ چھِ یِوان، بُزنہٕ چھِ یہِ 5 رۄپیَن۔ مگر ییٚلہِ تٮ۪نٛگلَن پٮ۪ٹھ بُزنہٕ چھَنہ یِوان، اَتھ چھُ ویلیوٗ ہُران۔ اَمہِ پَتہٕ چھِ یِہوٚے مکاے ووٚٹ کۭتِس گژھان؟ 20 رۄپیَن۔ یہِ کیٛازِ؟ اتھ چھُ مقام ہُران تیٚلہِ، ییٚلہِ یہِ قۄربٲنی چھِ۔ ترٛاو یِم چیٖز، یِمو چیٖزو سۭتۍ چون ویلیوٗ ڈِویلیوٗ چھُ گژھان۔ کر تِم چیٖز حٲصِل، یِمو چیٖزو سۭتۍ ژےٚ مقام دی، ییٚمہِ سۭتۍ سانٮ۪ن اسلافن ویلیوٗ ہُریو، مقام ہُریو، مرتبہٕ ہُریو۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما کرن بیان زاد المعاد کہِ حوالہٕ۔ دپان، جوانہ اوس تیٖر رچھان، یِہوٚے اوس پہلۍ کٲم کران، تیٖر رچھان مدیٖنہٕ کِس گِردِ نواحس اندر۔ عبداللہ بن عمرس گوٚو اپٲرۍ گُزر پننٮ۪ن یارن سۭتۍ، اتہِ ترٛووُکھ اتٮ۪ن پڑاو، دسترخوانہ بِچھووُکھ، یہِ چھُ دُپہرُک ٹایم، یِمو لوٚگ تناوُل۔ مگر عبداللہ بن عمر رضی اللہ تعالیٰ عنہس پیٚیہِ نظر، دوٚپُن، میانیو یارو، أمِس یارس کٔرِو، أمِس جوانس، أمِس تیٖر رچھن وٲلِس کٔرِو آلو، دپُس، ول بن اسہِ سۭتۍ تناوُل کرن وول، ول بن اسہِ سۭتۍ طعام کرن وول، ول بن اسہِ سۭتۍ کھٮ۪ن وول۔ مگر أمۍ جوانن کوٚر بیان، انی صائم، بہٕ چھُس روزدار۔ ماہ رمضان چھُنہٕ حٲج بلکہِ مسلمانو۔ یہِ چھُنہٕ ماہ رمضان، یِم چھِنہ تناوُل کران، یہِ چھُ عام دۄہ۔ یہِ چھُ مۄکچہِ اتھ پتھریلی زٔمیٖنہِ اندر، اتھ تژرس اندر مٔزوٗرۍ کران، پہلۍ کٲم کران، مگر روزدر، متقیانہٕ کردارُک نوجوان۔ بہٕ چھُس روزدر۔ یِمو مۄکلو طعام کٔرِتھ، عبداللہ بن عمرن دوٚپ، چھُنہ صلاح بہٕ کرس آزمٲیشہ، بہٕ وٕچھا پٔزۍ پٲٹھۍ چھا اَمے کردارُک نوجوان۔ گوٚوُس نزدیٖک۔ دوٚپنس، ہے تیٖر رچھن والہِ نوجوانن، دِکھ نا اکھ تیوٗر، دِکھ نا اکھ تیوٗر اَسہِ، أسۍ دِمو یہِ قۭمتھ، أسۍ دِمو یہِ اَمیُک پونٛسہٕ برابر، بیٚیہِ دِمو افطارن کیُتھ ژےٚ تہِ اکھ ناٹہِ پھوٚلا۔ دوٚپُن، نہ حظ، بہٕ دِمہٕ ہاو، مگر یہِ چھُنہٕ میون، یہِ چھُ مٲلِکہٕ سُنٛد، بہٕ چھُس رچھن وول۔ یہِ کیٛاہ کٲم کران؟ پہلۍ کٲم، مٔزوٗرۍ کران، مٔزوٗرۍ۔ یہِ چھُنہٕ میون جبہٕ، یہِ چھُنہٕ میون تیٖر کھیوٚن، یہِ چھُ میٲنِس مٲلِکہٕ سُنٛد، بہٕ چھُس رچھن وول، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ اکھ تیٖر دِتھ۔ دوٚپنَس، چٲنِس مٲلِکَس کَتہِ لَگہِ پَتہ؟ سُہ کَتہِ گٔنٛزراوِ یورٕ گٔژھِتھٕے؟ سُہ کَتہِ کَرِ وۄنۍ یورٕ گٔژھِتھٕے ژےٚ حِساب؟ تٔمِس کَتہِ چھُ معلوٗم؟ وۄنۍ ییٚلہِ گٔنٛزراوِ تہِ، دَپُس، سُہ کیٛاہ رامہٕ ہوٗنۍ؟ دَپُس، سُہ گوٚو ڈُلہٕ۔ یِتھ پٲٹھۍ اَسہِ تہِ کوٚرُکھ پَتھ کُن، تۄہہِ آسہِ پَتہ، تۄہہِ چھَنہٕ وَننٕچ ضروٗرت۔ پَتہٕ اوسُس دَپان، ہے دٔلیٖل، دَپان، سُہ کھیوٚوُے رامہٕ ہوٗنۍ۔ پَتہٕ اوسُس دَپان، زٔمیٖندار، وۄنۍ ہاو تہٕ نیالٕے۔ سُہ اوس نہٕ پَتہٕ نیال تہِ ہاوان، سُہ اوس نیال ہٮ۪تھٕے کھٮ۪وان پَتہٕ۔ بہرحال، دَپان، ژٕ تہِ وَنُس کیٛاہ؟ سُہ کھیوٚو رامہٕ ہوٗنۍ، مۄکلیو معاملہٕ۔ دوٚپنَس، اچھا، أین اللہ، أین اللہ؟ أچھ ددرایتھ ژٔجِس نیٖرِتھ، دوٚپنَس، اے عبداللہ، کتہِ چھُ پروردگار؟ یعنی اگر نہٕ میون مٲلِک چھُ وٕچھان، مگر وٕچھان چھُنہ کائناتُک رب، وٕچھان چھُنہ ذاتِ ذوالجلال حضرت اللہ۔ کاش اَسہِ کردار آسُن۔ ماہ رمضانس منٛز اوسُکھ ژٕ ییٚتے پٮ۪ٹھ کۄلکس کران، ییٚتے پٮ۪ٹھ تہٕ ترٛاوان واپس۔ کیٛاہ دٔلیٖل لالہٕ، ژٕ کیٛازِ کران ییٚتٮ۪ن؟ دَپان، نہ حظ، اگر اکھ قطرٕ گوٚو، دُہُل کھاوٕے گژھو۔ اَدٕ گٔژھتن وۄنۍ اَنہِ گوٚٹ کمرٕ چھُ یا اَنہِ گوٚٹ باتھ روٗم، لگاو تہٕ اکھ دامہ بۄن کُن۔ کُس چھُ وٕچھان؟ دَپان، نہ، رۄبٕے چھُ وٕچھان۔ ماہ رمضانسٕے یوت، مگر ماہ رمضان پتہٕ نہٕ۔ ماہ رمضان پتہٕ چھُ سیوٚدُے گژھان 1 فُٹ یپٲرۍ تٔرِتھ بیرِ۔ اَمہِ ساتہٕ چھُنہٕ رۄب وٕچھان، نعوذ باللہ۔ یہِ چھُ ماہ رمضانسٕے یوت وٕچھان۔ پتہٕ چھُ گژھان چھۄنۍ 1.5 کِلوٗ چھُ آسان کِلوٗ بجاے، اَمہِ ساتہٕ چھُنہٕ رۄب وٕچھان۔ ماہ رمضانس منٛز چھُ رۄب، کۄلکس تہِ چھُ ییٚتی پٮ۪ٹھ، مگر غیر رمضان چھُنہٕ پتہٕ کائناتُک رۄب نعوذ باللہ وٕچھان۔ ییٚلہِ ژےٚ یہِ چیٖز حٲصِل گژھے نا، ژٕ دپ، مےٚ چھُ تقوہُک اصل معیار حٲصِل گوٚمُت، ژےٚ گوٚوُے تہِ چیٖز حٲصِل یہِ ژےٚ ماہ رمضان یژھان۔ اگر نہٕ یہِ چیٖز حٲصِل گوٚوُے کینٛہہ، مےٚ چھُ رۄب وٕچھان، تیٚلہِ چھُ ماہ رمضان واپس۔ تیٚلہِ چھِ ژےٚ گٔمٕژ کھاکھٕے یوتن، ژےٚ چھُے تیٚلہِ میلیومُت فاقے یوت، بیٚیہِ چھُے کوٚرمُت یِہوٚے تھکاوٹ حٲصِل، بیٚیہِ وُنیُنٛدرا حٲصِل۔ اصل چیٖز چھُے نہٕ حٲصِل گوٚمُت۔ اصل چیٖز گوٚو یی، یہِ أمِس جوانس حٲصِل اوس، یی چھُ ژےٚ تہٕ مےٚ نِش یژھان پروردگار۔ موج چھِ دپان، کورِ ترٛاو دۄدس۔ کیٛاہ چھَس دپان؟ ترٛاو دۄدس آب۔ دوٚپنَس، "ناے، بہٕ ترٛاوٕ نہٕ۔" دوٚپنَس، "اَدٕ فاروق اعظم گرِ شۄنٛگِتھ۔ وٕنکٮ۪ن بجے رٲژ ہٕنٛز کَتھ، مثال، وٕنکٮ۪ن اَنہِ گٔٹۍ گٔے واریاہ، کھۄفتَن پوٚرُکھ کرتام، ژٕ چھَکھ دَپان وٕنہِ فاروق اعظم، سُہ کَتہِ آسہِ وٕچھان؟ ترٛاو ژٕ دۄدَس آب، پُشراو۔" دوٚپنَس، "نہ، اگر نہٕ فاروق اعظم وٕچھان، مگر فاروق اعظم سُنٛد رۄب چھُ، تٔمۍ سُنٛد رۄب چھُنہ وٕچھان، اگر نہٕ سُہ چھُ وٕچھان، کایناتُک رۄبٕے چھُ وٕچھان، بہٕ ترٛاوَے نہٕ دۄدَس آب، مگر یہِ چھُ اوسمُت فاروق اعظم وٕچھان۔" فاروق اعظم ووٚتھ تہٕ درٛاو گرٕ۔ یہِ کُس گرٕ چھُ؟ یہِ کُس گرٕ؟ یہِ چھُ گوٗرۍ گرٕ۔ یِم چھِ گوٗرۍ کٲم کران۔ دوٚپنَس، "میٛانیو گوٚبرو"، یہِ چھُ قریش گرٕ بٔلۍ، یوٚت نا فاروق اعظم گوٚو۔ دوٚپنَس، "میٛانیو گوٚبرو منٛز کُس تیار یُس أمِس گوٗرۍ کورِ سۭتۍ کرِ نکاح؟" اَدٕ اَسہِ آو نہٕ کٔشیٖرِ اندر وٕنہِ تہِ سمجھا۔ أسۍ چھِ وٕنہِ تہِ دَپان، نہ حظ، یوٚتَس تام نہٕ برابر یُتھُے آن تہٕ گان میلہِ نکاح، خانٛدر کرے نہٕ بہٕ۔ اَدٕ 40 ؤری گٔژھتن کوٗر، 40 ؤری گٔژھتن کوٗر، 40 وُہُر گٔژھتن لڑکہٕ، مگر خاندان گوٚژھ برابر۔ غٲر خاندانس منٛز نہ حظ کرے بہٕ۔ یہِ کُس چھُ کران؟ یہِ چھُ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ۔ دوٚپُن، سۄ کوٗر کر تِژھ کوٗر بنہِ کر، وٕچھِ ہا ابن الخطاب کوٗری۔ زہر چھُ وۄپدان ؤتیٖر چانے، چھُ شیٖر خامس آب سپدان۔ سۄ کوٗر کر تِژھ کوٗر بنہِ کر، وٕچھِ ہا ابن الخطاب کوٗری۔ اتہِ گوٚو عاصم رضی اللہ تعالیٰ عنہ تیار۔ أمِس کوٚرُکھ أمِس سۭتۍ نکاح، تِمن زاے کوٗر، تٔمِس کورِ کوٚرُکھ پتہٕ نکاح، تٔمِس زاو اولاد، تٔمِس کیٛاہ اوس ناو؟ عمر بن عبدالعزیز رحمت اللہ۔ دوٚپُن، سۄ کوٗر کر تِژھ کوٗر بنہِ کر، وٕچھِ ہا ابن الخطاب کوٗری۔ یعنی ییٚلہِ ژےٚ یُتھ کردار آسی، ییٚلہِ موج آسیس، ییٚلہِ نانۍ آسیس، اتے چھِ نیران تِژھ کوٗر، تتہِ چھِ زٮ۪وان کُس؟ عمر بن عبدالعزیز رحمت اللہ علیہ۔ ہنگہٕ منگے چھِنہٕ یِم لال نیران۔ ییٚلہِ صلاح الدین ایوبین اوٚن نا رٔٹِتھ یہودی کمانڈر، دوٚپنس، وۄنۍ چھِ یِم أمِس سۭتۍ کتھ کران۔ دوٚپنس، اسہِ باسیو کیٛاہ دٔلیٖل چھِ، أسۍ ترٛاوکھ نہٕ وۄنۍ مُسلمان ماجہِ تِتھ پٲٹھۍ کینٛہہ، یِم وۄنۍ بیٚیہِ جنن کٔمِس؟ صلاح الدین ایوبیس ہِوۍ گٔژھۍ نہٕ تِم ماجہِ وۄنۍ جننہِ۔ اتہِ گژھن نیرٕنۍ یِمے ڈانس کرن وٲلۍ، یِمے بھنگڑا کرن وٲلۍ، پارکن پھیرن وٲلۍ، لیک لیک کرن وٲلۍ، یِمے گِنٛدن وٲلۍ۔ اتہِ گوٚژھ نہٕ نیرُن وۄنۍ صلاح الدین ایوبی، اور نیران چھُنہٕ از تامتھ۔ کتہِ نیرِ؟ تٔمِس ماجہِ نِش نیریا، یۄس موج راتس دۄہس چھِ گٮ۪وُن آسان بوزان تہٕ ونان، ریکارڈ آسان بوزان، اتہِ نیریا صلاح الدین ایوبی؟ أمِس چھُ، یہِ چھُ نجم الدین ایوبی، ژیر ما گوٚو؟ نجم الدین ایوبی، بیٚیہِ چھُ اتھ معاملس اندر اسد الدین ایوبی، یِم چھِ زٕ بٲے بارٕنۍ۔ مگر یہِ نجم الدین چھُنہٕ مانان خانٛدر کرُن، یہِ چھُنہٕ ماننٕے خانٛدر کرُن۔ أمِس چھُ دپان اسد الدین ایوبی، ژٕ کیٛازِ کرکھ نہٕ خانٛدر؟ دوٚپنس، مےٚ چھَنہٕ سۄ کوٗرٕے میلان، ییٚمِس سۭتۍ بہٕ نکاح کرٕ ہا۔ دوٚپنس، ژٕ کیٛاہ چھُکھ ژھانٛڈان؟ دوٚپنس، بہٕ چھُس ژھانٛڈان سۄ کوٗر، یۄس مےٚ دستِ مبارکس اتھس کرِ تھپھ، پتہٕ ژانٮ۪م جنتس اندر۔ بیٚیہِ گوٚژھ تٔمِس تہِ مےٚ دیُن سُہ اولاد پروردگار یُس بیت المقدس آزاد۔ ییٚتہِ نہ حظ فلسطینس تہِ چھِو حالات وٕچھان۔ اتھ دُنیاہس منٛز چھُنہٕ کانٛہہ کتھ کرنہٕ خٲطرٕ تیار، کانٛہہ چھُنہٕ دُعا کرنہٕ خٲطرٕ تیار۔ یہِ چھِ سٲنۍ حالات از، ابتر حالات مُسلمان عالم دُنیاہس اندر۔ مگر دوٚپنس، ادٕ ژھانٛڈو، ییٚلہِ وۄنۍ میلی یِژھ کوٗرا تہٕ کرو یہِ، وٕچھو پکھ۔ اکہِ دۄہ گوٚو یہِ وقتہٕ کِس اتہِ کِس مفتی اعظمس نِش۔ أمِس اوس کیٛاہ تام مسلہٕ۔ أمِس تہِ کوٚر کورِ آلو، دوٚپنس، اچھا گوٚبرا، مےٚ سوزیو لڑکہٕ وٕچھنہٕ خٲطرٕ۔ ژےٚ آو یا پسنٛد؟ دوٚپنس، نہ، مےٚ آو نہٕ پسنٛد۔ دوٚپنس، دٔلیٖل؟ دوٚپنس، تٔمِس تہٕ مےٚ آیہِ نہٕ دیٖنی برابردی، دیٖنی برابردی آیہِ نہٕ تٔمِس تہٕ مےٚ کینٛہہ۔ اَسہِ گٔژھ آسٕنۍ دُنیٲیی برابردی۔ اہن حظ، محلہٕ خانہ چھُس تہٕ مطلب پتہٕ ٲسۍتن لڑکہٕ کینٛہہ یا تٔمۍ ٲسۍتن ڈرگس پٮ۪ٹھ مۄکلومُت سورُے گرِ، مگر اَسہِ گوٚژھ آسُن بِلڈِنٛگا گرِ، بیٚیہِ گٔژھ گاڑِ آسٕنۍ کھسٕنۍ، پتہٕ کیٛاہ چھُ کیٛاہ نہٕ چھُ۔ دیٖن کُس وٕچھِ ییٚتہِ؟ مگر اَسہِ دَپیوکھ، "من ترضون دینہ و خلقہ"، ییٚمہِ سٕنٛدِس دیٖنس تہٕ اخلاقس ژٕ رٲضۍ، تٔمِس کٔرۍزٮ۪ن کوٗر حوالہٕ۔ یہِ وٕچھزٮ۪ن نہٕ بِلڈِنٛگ گٲڑۍ وٲڑۍ وٕچھزٮ۪ن نہٕ کینٛہہ۔ اگر ژےٚ أتھۍ چیٖزس پُشرٲیتھ نا پان، اللہ تعالیٰ سٕنٛدِس أتھۍ کلامس پٮ۪ٹھ، چٲنۍ کوٗر آسہِ ہا آباد، مگر ژےٚ پُشرووُتھ نہٕ اتھ کلامس۔ دوٚپنس، مےٚ آیہِ نہٕ دیٖنی برابردی تٔمِس لڑکس سۭتۍ۔ دوٚپنس، ژٕ کیٛاہ ژھانٛڈان میانہِ گوٚبرا؟ مےٚ وَن صاف۔ دوٚپنس، بہٕ چھَس ژھانٛڈان سُہ لڑکہٕ، یُس لڑکہٕ مےٚ اتھس کرِ تھپھ، پتہٕ ژانٮ۪م جنتس اندر۔ بیٚیہِ گوٚژھ تٔمِس تہِ مےٚ یُس اولاد دی پروردگار، سُہ گوٚژھ بیت المقدس کرُن آزاد۔ یہِ چھُ وِجن، یہِ چھُ نظریہ۔ اَسہِ چھُ نظریہ خانٛدرس صرف اکوے کیٛاہ آسان؟ بس یِہوٚے فوٹوگرافیا کرہا، بیٚیہِ گژھہا گُلمرگ چکرس تہٕ بس مۄکلہِ پریشٲنی۔ یہِ چھُ ژھانٛڈان یی۔ ہُمِس آو نا برابر۔ دوٚپنَس، ہے مُفتی صٲب، کَرَکھ نا مےٚ پٮ۪ٹھ رحم، یہِ کوٗر دِہن میٲنِس نِکاحَس اندر، بہٕ تہِ چھُس یی ژھانٛڈان۔ نِکاح گوٚو، نِکاح گژھنہٕ پَتہٕ ؤری گوٚوا، ڈوٚڈ ؤری گوٚوا، زٕ ؤری گٔیا، یِمَن زاو اولاد، أمِس تھوٚوُکھ ناو صلاح الدین ایوبی۔ ٲسۍ یِم آلریڈی، أمِس پیوٚو ناو صلاح الدین ایوبی۔ أمی کوٚر بیت المقدس آزاد۔ مگر وِجن کَمَن اوس؟ وِجن اوس مٲلِس ماجہِ۔ وِجن اوس مٲلِس ماجہِ، تِم ٲسۍ ذہنی تیار اَمہِ خٲطرٕ۔ بہرحال، یہِ چھُ أمِس کورِ نِش سُہ چیٖز نیران، یہِ اوس أمِس نوجوانس حٲصِل گوٚمُت۔ أمۍ دوٚپ، "أین اللہ؟ کتہِ چھُ پروردگار؟" أچھ ددراے ژٔلِس نیٖرِتھ فاروق اعظم سٕنٛدِس اولادس عبداللہ بن عمرس تہِ ژٔج أچھ ددراے نیٖرِتھ۔ یہِ جوان ژوٚل اَمہِ پتہٕ تہٕ ژاو اندر مدینہ منورہ۔ مگر پتہٕ لایوس عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ ییٚلہِ پتہٕ لاریوس اور اندر ووت، ییٚتٮ۪ن أمِس مکان اوس أمۍ سٕنٛدِس مٲلِکس، اتہِ کٔرٕن أمۍ سٕنٛدِس مٲلِکس سۭتۍ کتھ، دوٚپنس، "ون سا، یہِ غلام چھا چونُے؟" دوٚپنس، "آ، یہِ غلام چھُ۔" غلامس ما کرکھ سودا، غلام ما بنکھ کٕنن وول؟ دوٚپُن، "آ، بہٕ کرٕ غلامس سودا۔" دوٚپنس، "ون کوٗتاہ قۭمتھ؟" دوٚپنس، "یوٗت دینار چھُ میٲنِس غلامس قۭمتھ۔" دوٚپنس، "یہِ گوٚوُے قۭمتھ، دِن غلام یوٗرۍ۔" ہیوٚتُن غلام مٔلۍ۔ دوٚپنس، "جوان، ژےٚ ہیوٗ نوجوان گوٚژھ نہٕ غلام آسُن، نیر ژٕ کوٚرمکھ آزاد، نیر ژٕ کوٚرمکھ۔" ومن یتق اللہ یجعل لہ مخرجا۔ سورہ طلاقس اندر اوس کران بیان، یُس مےٚ کھوژن وول بنیو نا، تٔمِس چھُسو بہٕ وتہٕ کھُلاوان، وتہٕ کران ہموار۔ تٔمِس چھُنہٕ پٮ۪وان اورٕ یورٕ پھیرُن ویرُن، تٔمِس چھُس بہٕ وتہٕ ہموار ژھٕنان کٔرِتھ۔ اور ویرزقہ من حیث لا یحتسب، تپٲرۍ چھُسس رزق دِوان، تٔمِس چھُنہٕ آسان سوٗنٛچمُت تہِ زانٛہہ۔ تپٲرۍ چھُسن کھیٛاناوان، تٔمِس چھُنہٕ آسان پَیی بِچارس، مےٚ دی اَمہِ وَتہِ تہِ ذاتِ ذوالجلال حضرت اللہ، تٔمِس چھُس بہٕ قدمن مدد کران، تٔمِس چھُس بہٕ تپٲرۍ رزق سوزان، تٔمِس چھُنہٕ آسان وہمُک، لُکھ چھِ پریشان گژھان، اما أمِس کتہِ آو، أمِس کپٲرۍ میلیو، یہِ کِتھ پٲٹھۍ؟ یہِ چھُ صرف ذاتِ ذوالجلال حضرت اللہ۔ اور ومن یتوکل علی اللہ فہو حسبہ، رۄب دپان، ییٚمۍ مےٚ پُشرو پان، سُہ چھُسن نہٕ بہٕ کٲنٛسے پٮ۪ٹھ ترٛاوان۔ یہِ چھُ قرآن مجید، سورہ طلاق منٛز روزِ، رۄب دپان، ییٚمۍ مےٚ پُشرو پان، ییٚمۍ مےٚ پٮ۪ٹھ توکل کوٚر، سُہ چھُسن نہٕ بہٕ کٲنٛسے پٮ۪ٹھ ترٛاوان۔ اور یُس وۄنۍ اورٕ یورٕ گژھِ، ہُپٲرۍ یپٲرۍ دربدر، تٔمِس دپان قرآن، نُوَلِّهِ مَا تَوَلَّىٰ، سُہ چھُس بہٕ تِمنٕے حوالہٕ کران۔ ژھٕنُم دربدر کٔرِتھ، میلان چھُس نہٕ، میلٮ۪س تی یہِ مےٚ مُقدرس لیوٚکھُس، مگر دربدر کوٚرُم، اورٕ یورٕ ژھُنُم کٔرِتھ، مگر ییٚمۍ مےٚ پُشرو پان، کٲفی چھُس گژھان ذاتِ ذوالجلال حضرت اللہ۔ دوٚپنس، نیر ژٕ کوٚرمکھ آزاد۔ اَمہِ پتہٕ دوٚپُن أمِس مٲلِکس، دوٚپنس، یُس یہِ جبہٕ، یہِ چھا چونُے؟ دوٚپنس، آ، یہِ جبہٕ تہِ چھُ۔ دوٚپنس، یہِ جبس تہِ ما کرکھ سودا؟ دوٚپنس، آ۔ دوٚپنس، وَن۔ دوٚپنس، یوٗتاہ دینار۔ دوٚپنس، رَٹ سا، یِم گٔیی یِم دینار، دِن یہِ جبہٕ تہِ یوٗرۍ۔ أمِس جوانس دوٚپُن، دوٚپنس، رَٹ سا، یہِ جبہٕ تہِ گوٚو وۄنۍ چونُے۔ اَتھ جبس چھُکھ نہٕ وۄنۍ ژٕ رچھن وول، اَتھ جبس چھُکھ ژٕ مٲلِک، وۄنۍ نیر، یہِ جبہٕ تہِ کوٚرمَے ژےٚ حوالہٕ۔ تپٲرۍ کھیٛاناوَتھ، یپٲرۍ نہٕ وہمہٕ گُمان آسی، مگر ژٕ بن پننہِ جوٲنی قدر کرن وول، پننہِ جوٲنی بن بچاون وول۔ رزق میلی ژےٚ واللہ، میلی تیُتُے یوٗتاہ مُقدرس لیکھِتھ چھُ۔ تیٚلہِ کیٛاہ ضروٗری چھے تھپھ دِنۍ؟ تیٚلہِ کیٛاہ ضروٗری چھُ لوٗٹھ کرُن؟ تیٚلہِ کیٛاہ ضروٗری چھُ اورٕ یورٕ کرُن؟ یُس پٔزۍ پٲٹھۍ تقویٰ گُزار بنہِ، رۄب کھیٛانایس رزق، بیٚیہِ کھیٛانایس تِتھ پٲٹھۍ، أمۍ سٕنٛدٮ۪ن عملن کرِ نہٕ اورٕ یورٕ، کامہِ کرِ نہٕ اورٕ یورٕ۔ کُنہِ ساتہٕ وٕچھِو تُہۍ، یہِ چھُ حدیث مُبارک صحیح۔ کُنہِ ساتہٕ وٕچھِو تُہۍ، نفر چھُ گژھان، أمِس چھِ آسان تحصیلس منٛز کٲم۔ یہِ چھُ یورٕ گژھان، اَتہِ چھُ سمکھان أمِس بلاک افسر تہِ أتی، تحصیلدار تہِ أتی، بیٛاکھ نفر تہِ أتی، بیٛاکھ تہِ کُنُے دستخط تہٕ وَتھ سا گرٕ۔ بیٛاکھ نفر تہِ گژھان۔ أمِس چھِ 48 چکر لگان، نہ چھُ تحصیلدارٕے سمکھان، نہ چھُ BDOوٕے سمکھان، نہ چھُ چوکیدارٕے سمکھان، نہ چھُ اتھ معاملس اندر بیٛاکھ نفرٕے سمکھان۔ أمِس چھِ 48 چکر لگان، وۄنۍ کامن اندر، ہُمِس چھُ یکدم اندر۔ یہِ چھُ صحیح حدیث، یِمن نبی پاک صٲبن فرموو، یُس پٔزۍ پٲٹھۍ بنہِ نا میانہِ خٲطرٕ عبادتہٕ خٲطرٕ وقت کڑن وول، عبادت گُزار، تٔمِس چھُس بہٕ کامہِ سمیٹان، تٕہنٛز کامہِ چھُس بہٕ درست کران، یکدم چھُس کٲم اندر، اور تی چھُس میلان یہِ مُقدرس اندر۔ ہُہ چھُسن تِتھ پٲٹھۍ تھکاوان، تِتھ پٲٹھۍ چھُسس عذاب کران، میلان چھُس تی یہِ مُقدرس چھُس، مگر تھکٲیِتھ، عذاب کٔرِتھ چھُس میلان۔ کاش ژٕ تٔمِس رۄبس پان پُشراوُن، ژےٚ کھیٛانایی ذاتِ ذوالجلال حضرت اللہ۔ میانہِ جوان، مہ گژھ زارس کُن، مہ گژھ شرابس کُن، مہ گژھ ڈرگس کُن، کِہیٖنۍ چھُنہٕ میلن وول، صرف رسوٲیی، صرف بے قدری، صرف اتھ معاملس اندر عذاب۔ اگر پٔزۍ پٲٹھۍ تقوہٕچ وتھِ اندر روزکھ، نمازِ ہٕنٛدِس یتھ عبادتس اندر روزکھ، اللہ تعالیٰ کرِ یہِ دُنیا تہِ آباد، ٲخرت تہِ آباد۔ رۄبس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄناہن کر مغفرت، سٲنۍ خطا کر معاف۔ جٲیِز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ عظمت والہِ رۄبہ، یِم بٮ۪مار ژٕ کر شفا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ پروردگار، یِم حٲضرو اندر بٮ۪مار ژٕ کرُکھ شفا، حٲضرن ہٕنٛدٮ۪ن بٮ۪مارن شفا، لا علاج بٮ۪مارن شفا۔ پروردگار عالم، یِم گُزریمٕتۍ ژٕ کرُکھ جنتس اندر جاے۔ رۄبہ واریاہ زانکھ بہٕ، ییٚتہِ چھِ رشتہٕ دار تہِ، ییٚتہِ چھِ اتھ معاملس اندر پنٕنۍ تہِ۔ پروردگارا، ژٕ کرُکھ جنتس اندر جاے، قبر کرُکھ پُر نوٗر تمام تِمن بُزرگن سان۔ پروردگارا، ماجن بیٚنٮ۪ن سان یِم گُزریمٕژ، رۄبہ ژٕ کرُکھ جنتس اندر جاے، قبر۔